السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ تُہنٛزِ شیٚیِمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد اکھ سبق پدِ کوٚڑمُت، یَتھ ناو چھُ وۄلُر۔ تہٕ گۄڈٕ چھِ اَسہِ اَمِکۍ کینٛہہ الفاظ پٮ۪ٹھ کَنۍ دِتھ۔ ایشیا، ایشیا گوٚو زٔمیٖنُک اکھ بوٚڑ ژکُل، اکھ حصہٕ اکھ۔ یِتھ کٔنۍ زٔمیٖنَس چھِکھ ستھ حصہٕ کٔرمٕتۍ، یِمَن چھِ ستھ براعظم وَنان تہٕ ستھ خۄشِک حصہٕ۔ أکِس براعظمَس چھِ وَنان ایشیا۔ یِتھَے کٔنۍ چھُ افریقہ، ایشیا، افریقہ، شُمالی امریکہ چھُ بیٛاکھ، جنوٗبی امریکہ چھُ بیٛاکھ، یوٗرپ چھُ بیٛاکھ، آسٹریلیا چھُ بیٛاکھ، انٹارکٹیکا چھُ بیٛاکھ۔ یِتھَے کٔنۍ چھِ یِم ستھ حصہٕ، ستو منٛز چھُ اکھ ساروی کھۄتہٕ بوٚڑ حصہٕ، یَتھ ایشیا وَنان چھِ۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ سَر، سَر گوٚو بوٚڑ ناگ۔ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ زیُس، زیُس گوٚو سوٚن کھۄڈ اکھ۔ اَمہِ پَتہٕ چھُ باڈو، باڈو گوٚو گوٚبریو کاڈ، مثلاً زیچھر، کھجر وغیرہ، اَتھ چھِ وَنان باڈو۔ اَمہِ پَتہٕ کیٛاہ چھُ بیٛاکھ لفظ؟ آثار۔ آثار گٔے نِشان۔ مثلاً کانٛہہ بِلڈِنٛگ دَزان یا ؤسۍ پٮ۪وان یا زٔمیٖنَس منٛز گژھان، تہٕ اَتھ چھِ اَمِکۍ کینٛہہ نِشان روزان، تِمَن وَنان چھِ أسۍ آثار۔ اَمہِ پَتہٕ چھُ بیٛاکھ زُو زٮ۪تھ۔ زُو زٮ۪تھ کیٛاہ سا گوٚو؟ طاقت یا زِندگٲنی، زُو زٮ۪تھ۔ اَمہِ پَتہٕ کیٛاہ سا گوٚو؟ چورُس۔ چورُس گوٚو ژورو طرفو یا ژُکوٗنٛجل۔ اَمہِ پَتہٕ کیٛاہ سا چھُ، یہِ ہسا یہِ اقتباسٕچ پڑھٲے، اقتباس پَرُن۔ وۄلُر چھُ ایشیاہُک ساروٕے کھۄتہٕ بوٚڑ سَر۔ یہِ سَر چھُ سرینگرٕ کِس شُمالہٕ مشرقس منٛز اَلہٕ پَلہٕ 45 کِلوٗمیٖٹر دوٗر۔ وۄلُر سَر چھُ وۄرمُلۍ ضلعہٕ کٮ۪ن سوپور، بنڈپوٗر تہٕ سۄنوٲرۍ تحصیٖلن منٛز یِوان۔ وۄلرَس شُمالہٕ مغرب طرفہٕ چھِ سوپور تحصیٖلٕکۍ، شُمالہٕ مشرق پاسہٕ بنڈپوٗرۍ تحصیٖلٕکۍ تہٕ جنوٗبہٕ طرفہٕ سۄنوٲرۍ تحصیٖلٕکۍ واریاہ گام آباد۔ وۄلرَس شُمالہٕ پاسہٕ چھےٚ اکھ لۄکٕٹ پہٲڑی، یَتھ کرٛالہٕ سنٛگر وَنان چھِ۔ اَتھ سنٛگرِ پٮ۪ٹھ چھےٚ حضرتِ بابا شکوٗر الدیٖن ریٖشی رحمتہ اللہ علیہ سٕنٛز زِیارت۔ ریٖہاے گوٚو رحمتہ اللہ علیہ۔ رٮ۪تہٕ کالَس منٛز ییٚلہِ وۄلُر آبہٕ سۭتۍ بٔرِتھ چھُ آسان، اَمیُک باڈو چھُ اَلہٕ پَلہٕ 15 کِلوٗمیٖٹر چورُس آسان۔ دَپان، از برٛونٛہہ اَلہٕ پَلہٕ 4500 ؤری اوس نہٕ وۄلرُک نیب نِشانَے۔ اَتھ جایہِ چھُ سندمت نگر نٲوۍ اکھ خوٗبصوٗرت شہر آباد اوسمُت، ییٚتہِ پانڈو رازن ہٕنٛز رازدٲنۍ ٲس۔ اَمہِ شہرُک پٔتِم راز اوس راجا سُندر سین۔ تاریٖخ دان چھِ لیکھان زِ سُندر سین اوس سٮ۪ٹھاہ عٲش پرست بادشاہ۔ تٔمۍ سٕنٛدِ شہرٕکۍ سٲری لوٗکھ ٲسۍ خۄدا مٔشرِتھ عٲش پرستی تہٕ یَچھ کامٮ۪ن کُن لٔگۍمٕتۍ۔ أتھۍ دوران اوس اَتہِ کرٛالہٕ زٲژ ہُنٛد اکھ نیک بُزرگ، یَس ننٛد گُپت ناو اوس۔ ننٛد گُپت اوس یِمن بدکار لوٗکن نیک بننٕچ داے دِوان روزان، مگر لوٗکھ ڈٔلۍ نہٕ پننہِ ہَنہِ۔ تِم ٲسۍ ننٛد گُپتس رٮ۪ژھ تُلان تہٕ سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکھٕے أکِس کوہہِ تھٔنٛگِس پٮ۪ٹھ۔ أمۍ سٕے ننٛد گُپت نٲوۍ کرٛالہٕ سٕنٛدِ کِنۍ پیوٚو اَتھ کوہس کرٛالہٕ سنٛگر ناو، ییٚتہِ بابا شکوٗر الدیٖن ریٖشِس رحمتہ اللہ علیہ سٕنٛز زِیارت چھےٚ۔ کمٕے کال گٔژھِتھ آو سندمت نگرس تیُتھ خطرناک بُنیُل زِ سورُے شہر بنیوو اکھ زیُس۔ اَتھ جایہِ وُزیوو تیُتھ آب زِ علاقُک علاقہٕ گوٚو سٔہلابہٕ بُزۍ۔ سارے زُو زٲژ گٔیہِ ختم، بستی گٔیہِ غٲب تہٕ أتھۍ جایہِ بنیوو وۄلُر، یَتھ گۄڈٕ گۄڈٕ مہاپدم سرس ٲسۍ وَنان۔ وۄلُر علاقس منٛز سُمبلس تہٕ مرکُنڈلس درمیان چھےٚ از تہِ مہاپدم نٲوۍ اکھ گُنٛڈ آباد، یَتھ زیادٕ پہن دان فصل وۄپدان چھُ۔ وۄلرس منٛزباگ چھُ اکھ سٮ۪ٹھاہ بوٚڑ ناگ وُزان، یَتھ از تہِ سٮ۪ٹھاہ زورٕ سان آبہٕ بُبرو وۄتلان چھِ۔ اَتھ چھِ بَڑٕ ناگ وَنان۔ دَپان، بَڑٕ ناگَس چھِ مٔنٛزۍ مٔنٛزۍ تِتھۍ خطرناک آبہٕ لَمبَکھ نیران زِ اوٚڑ کِلوٗمیٖٹر دوٗری پٮ۪ٹھ چھِ ناوِ پھاٹناوان۔ بَڑٕ ناگہٕ علاوٕ چھےٚ وۄلرٕکِس آبَس ویٚتھِ یا نَیہِ دٔریایہِ جہلِم تہِ بٕرژَر کران۔ ویٚتھ چھےٚ اَتھ سَرَس سۭتۍ سۄنہٕ وارِ ہٕنٛدِ بانہٕ ییٖرِ گامہٕ نِش رَلان۔ بانہٕ ییٖرِ پٮ۪ٹھٕ چھِ اَتھ درجن واد نالہٕ بَنان، یِمَن ییٖرۍ چھِ وَنان۔ یِمَن ییٖرَن چھِ بیوٚن بیوٚن ناو۔ ویٚتھ علاوٕ چھِ اَتھ واریاہ پہٲڑی نالہٕ تہِ بٕرژَر کران۔ یِمَن نالَن منٛز چھِ بنٛڈٕپوٗرِ اَنٛدٕ مدھومتی نالہٕ تہٕ أرنہٕ نالہٕ، سوپرٕ اَنٛدٕ نِنٛگلہِ نالہٕ تہٕ ہٲنٛزویٖرِ نالہٕ قٲبلِ ذِکِر۔ یِمو علاوٕ تہِ چھِ سونٛتہٕ کالہِ اَتھ سۭتۍ واریاہ نالہٕ رَلان، مگر یِہٕنٛز تیٚہہ چھےٚ ہردَس منٛز ختم گژھان۔ ہردٕ پتہٕ چھُ وۄلرَس بَڑٕ ناگہٕ تہٕ ویٚتھِ سۭتۍ زُو زٮ۪تھ آسان۔ بَڑٕ ناگَس ہنا دوٗر پہن مشرق پاسہٕ چھُ زین العابدین بڈشاہ صٲبن اکھ زُو تعمیٖر کرنومُت۔ اَتھ چھِ زٲنہٕ لانٛکھ وَنان۔ دَپان، زٲنہٕ لانٛکھ چھےٚ بَجن بَجن ناوَن منٛز کَنہِ تہٕ میٚژ بٔرِتھ تِم آبَس منٛز بُڈنٲوِتھ تیار کرنہٕ آمٕژ۔ تہٕ یِتھ کٔنۍ گوٚو یہِ اکھ زٕ پیرا پٔرۍ اَسہِ آز، تہٕ یِم اقتباس پٔرۍ، یِمَن ہُنٛد معنی آسہِ تۄہہِ سَمٕجھ آمُت۔ کینٛہہ کینٛہہ لفظ ما آسَن اَتھ منٛز تۄہہِ باسان تھوڑا، یہِ ہسا یہِ، یِم زَن اُلٹہٕ، یِم زَن آز استعمال چھِنہٕ گژھان کینٛہہ۔ تہٕ مثلاً یِمَے باڈو ہیوٗ یا یِمَے یِم کینٛہہ، یہِ ہسا یہِ لفظ ہی۔ تہٕ مثلاً لمبکھ نیران یا یِتھَے کٔنۍ بُبَر وۄتلاوان، یِم چھِنہٕ عام استعمال گژھان کینٛہہ۔ تہٕ بُبَر ووٚنمو تۄہہِ، یِم ہسا گٔے تِم آبہٕ، یِم زَن فوارٕ کھسان چھِ آبَس منٛز، تِم ٹھُپٕلۍ کھسان چھِ، تِمَن وَنان چھِ بُبَر۔ تہٕ یِتھَے کٔنۍ چھِ یہِ ہسا یہِ، یِم کینٛہہ لفظ، کینٛہہ نٔے ناو بوٗزِو تۄہہِ، مثلاً مَرٕ کۄنٛڈلَس یا سُمبلَس یا یِتھَے کٔنۍ، یِم آسَن تۄہہِ نٔے بوٗزمٕتۍ، یا مہاپدم نٲے، مہاپدم۔ تہٕ یِم یِم لفظ چھِ، یِم چھِ برٛونٛہہ ٲسمٕتۍ اَتھ ناو۔ آز تہِ چھِ کینٛژَن جایَن، یا بابہٕ شُکُر دیٖن آسہِ تۄہہِ عام پَتہ، یہِ چھُ ہُتٮ۪تھ یہِ ہسا یہِ اَتھ سنٛگرِ پٮ۪ٹھ۔ تہٕ اَتھ یُس زَن کرٛالَس، یُس زَن یہِ سۄنٛدٕ مَت نٲوۍ یُس کرٛال اوسمُت چھُ، أمۍ سٕنٛدِسٕے ناوَس پٮ۪ٹھ چھُ اَتھ کرٛالہٕ سنٛگر وَنان، یہِ چھُ اوسمُت أتی روزان۔ تہٕ لہذا یِتھ کٔنۍ گوٚو یہِ اقتباس مُکمل۔ تہٕ پگاہ پَرو أسۍ بیٛاکھ اقتباس، بیٚیہِ وَنہٕ بہٕ تۄہہِ مۄختصر مۄختصر معنی تہِ، تِکیٛازِ کنٹِنیوٗ یُس معنی چھُ لیسنُک روزان، یہِ چھُ روزان ذہنَس منٛز۔ تہٕ پگاہ وَنہٕ بہٕ تۄہہِ مۄختصر معنی اِنشاء اللہ۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔